یہ ہے عام زندگی۔ یہ ہے مینٹوس زندگی۔ مینٹوس، دماغ کی بتی جلا دے۔ السلام علیکم، خیر مقدم تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس أزکِس ویڈیوَس منٛز، یَتھ ناو چھُ کاچا بادام۔ کووِڈ-19 مۄکلیو ہندوستانس منٛز۔ وۄنۍ آو ہندوستانس منٛز نوٚو وایرس، یتھ زن ناو چھُ کچا بادام وایرس، اور ییٚمۍ زن سورُے دُنیا پننِس گرفتس منٛز اوٚن۔ اور امہِ کچا بادام وایرسٕکۍ کینٛہہ پازِٹِو کیسز چھِ وۄنۍ کٔشیٖرِ منٛز تہِ لبنہٕ یِوان۔ اور تِمو پازِٹِو کیسو منٛز چھُ یہِ اکھ پازِٹِو کیس، ییٚمہِ منٛز زن کچا بادام وایرس واریاہ تیز چھُ گوٚمُت۔ ہے، زن چھو مرگی یِوان، زن چھو مرگی آمٕژ۔ یِم گٔے پاپا کی پری۔ گرِ آسٮ۪کھ مول دپان، میانہِ کورِ درٛایہِ پرنہِ کوچِنگ سینٹر، 10ہمہِ منٛز گٔے یِم لٔمۍ لٔمۍ پاس نقلو زور، مگر تٔمِس ما چھِ پتہ میانہِ پری کیٛاہ چھِ تتہِ کران، یِم کٕم ارسر چھِ تتہِ کران۔ ہندوستانس منٛز گژھِ کٲنٛسہِ کینٛہہ نیٖرِتھ ژلُن، بس چھِ ٹرینڈ بنان۔ فیس بُک کھولو تہٕ کچا بادام، یوٗٹیوٗب کھولو تہٕ کچا بادام، انسٹاگرام کھولو تہٕ کچا بادام، کانٛہہ تہِ سوشل نیٹ ورکنگ ایپ کھولو تہٕ کچا بادام۔ مےٚ گژھِ یہِ بٕڑٕ لگُن۔ سمجھ تارس یِم ناشتہٕ دند پھٕٹراوس۔ হাতের বালা থাকে যদি সিটি গলেছেন দিয়ে যাবেন। دُنیہکِس کُنہِ تہِ کوٗنس منٛز گژھن کانٛہہ تہِ ویڈیو وایرل، سانہِ کٔشیٖرِ ہٕنٛدۍ جوان لڑکہٕ تہٕ کورِ چھِنہٕ بیٚہوان تتھ پٮ۪ٹھ ویڈیو بناونہٕ ورٲے کینٛہہ۔ تِم چھِ تتھ پٮ۪ٹھ ضروٗری ویڈیو بناوان۔ اگر سُہ بے شرمی، بے حیٲیی تہِ آسہِ، تیٚلہِ تہِ چھِ تِم تتھ پٮ۪ٹھ ویڈیو بناوان۔ سانہِ کٔشیٖرِ منٛز چھِ آز کل نٔو بٮ۪مٲرۍ گٔمٕژ، یتھ زن ونان چھِ ریٖلہٕ بٮ۪مٲرۍ۔ ریٖلہٕ کٔرِوا میٲنۍ پروردگارن۔ ریٖلہٕ بناونُک جنوٗن چھُ انسانس تیوٗتاہ سوار گوٚمُت، اگر دند پھٕٹن، نرِ پھٕٹن، زنٛگہٕ پھٕٹن، مگر ویڈیو گژھِ وۄتھُن فرسٹ کلاس۔ خدایا سہل، خدایا، اعوذ باللہ من الشیطان الرجیم۔ ییٖژاہ یہِ بٮ۪مٲرۍ کٔشیٖرِ ہٕنٛدٮ۪ن لڑکن چھِ، تمہِ کھۄتہٕ زیادٕ بٮ۪مٲرۍ چھِ کٔشیٖرِ ہٕنٛزن کورٮ۪ن۔ ہتے ٹِکہٕ واوجی، یہِ نے واو یی زورٕ پہن تہٕ ناڈس منٛز گژھٮ۪کھ۔ پتہٕ کھالنی گرِکۍ پوسٹ گُمشُدگی ہُنٛد، فلٲنی کوٗر ہسا رٲو۔ نژان وٕچھ کیٛاہ چھکھ، کیلشمٕچ کٔمی چھِ یِمن زنٛگن گٔمٕژ، یُس سُہ نوٚو ووٚژھ چھُنہٕ آسان زومُت گٲو، ییٚمِس تِم زنٛگے آسان دَران۔ کیلشمٕچ کٔمی چھِ تِتھے کٔنۍ گٔمٕژ، سُے ووٚژھ چھُ گوٚمُت۔ گۄڈٕ کھیٚیہِ زِ کیلشم کِل پانٛژھ شےٚ، پتہٕ بنٲے زِ ریٖلہٕ، ریٖلہٕ کریے میٲنۍ خۄداین۔ باقی سب تو ڈیٹ کر رہے۔ ایک ہم ہی دو بچے جو ویٹ کر رہے۔ پتہٕ گٔے یِم زٕ، دۄدن چھِ وٕنہِ نیرنٕے، یِم چھِ درٛامژٕ ریٖلہٕ بناونہِ۔ گرِ آسِوٕ ماجہِ تھوٚمُت فیٖڈرس دۄد شیٖرِتھ، گۄڈٕ گٔژھِو گرٕ، گرِ چیٚیِو دۄد۔ پہلی دفعہ تم سے مل کے لگا جیسے ربا بن مانگے، تو نے سب کچھ دے دیا۔ ہتے یِمن دندن کٔرۍ زِ گۄڈٕ تار، یِمن چھِ چھلہٕ چھانٛگٕر گٔمٕژ، گٔنٛزراوان چھِ دندٕ، گٔڈۍ چھِ ٲسس منٛز، نہ چھکھ منٛدچھان تہٕ نہ چھکھ منٛدچھن دِوان۔ ویڈیو بناونہِ چھِ یِم درٛامٕژ دند یلہٕ ترٲوِتھ۔ ژےٚ کِس کُس دۄدس چھُ؟ یہِ گوٚو نوٚو ٹیلنٹ، اتھ چھِ ونان بُمہٕ نژناونُک ٹیلنٹ، یہِ گوٚو بُمہٕ ٹیلنٹ۔ نتہٕ کُس پردٕ زُرنووُ تۄہہِ؟ تۄہہِ نے چھو پلو سیوٚد لاگان، نتہٕ کٔرِوا پردٕ؟ تۄہے سون ناو منٛدچھووُ، سانہِ کٔشیٖرِ ہُنٛد ناو منٛدچھووُ تۄہہِ۔ دیسی دارو میں نے پینی، صوفیا میں نے پینی، سنترا میں نے پینی، میکڈاول آہا پینی، اوہو میں نے پیونی، شرابی، شرابی۔ یِم گٔے بے شرم خاندان چہِ بے شرم کورِ۔ میون یہِ ویڈیو وٕچھِتھ بنن وۄنۍ واریاہ لُکھ مولوی، مطلب عام نفر تہِ بنن وۄنۍ مولوی، یِم زن لاگن ونُن، "منتظر صٲبا، ژےٚ چھُتھ غلط کوٚرمُت، ژےٚ پزی کورٮ۪ن کرُن پردٕ۔ ییٚمۍ کورِ پننِس پانس زورٕ کھجل خٲری کرنوو، ییٚمۍ پنُن پان سوشل میڈیاہس کھوڑ، تٔمِس پردٕ کرُن کُس فٲیدٕ چھُ؟ ییٚمۍ پنُن پان زورٕ بے پردٕ کوٚر، تٔمِس کیٛاہ پردٕ کرو؟" باقی ییٚمِس ویڈیو پسند آو، لایک، کمنٹ، شیئر کٔرِو ضروٗری، بیٚیہِ کٔرِو سٲنۍ چینل سبسکرایب، یَتھ زن ناو چھُ اصلی ڈرامہ باز۔ چلو انشاءاللہ سمکھو بیٚیہِ کُنہِ نٔیِس ویڈیوس منٛز، توٚتتھ تام السلام علیکم۔